سکوٗن تہِ نہٕ لوٚگُس واتنہِ، کوٚرُکھ ابلیٖس بٔتھِ ژھیوٚن۔ تَمہِ دۄہ نِش چھَس نہٕ بَلان۔ ہا پانہٕ میانیو کانٛہہ نہ چھُم دوس، پنُن چھُم کوس کس نظرا۔ دوستن ووٚننم چھُم ہما ہوس، پنُن چھُم کوس کس نظرا۔ دٔریاو تران ییر گوس، منٛز سر خۄدایا ییر گوس، پھُٹ لاگُن پیر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چوٗنٛکہِ سجاد صٲب چھُ آز ییٚتنَس براجمہ، ییٚتہِ چھُ اَسہِ وٕنکیٚنَس ییٚمہِ مجلسُک مہراز مسکین علی محمد صٲب، یِم بُزرگ، نیک تہٕ میٖٹھۍ بُزرگ، بیٚیہِ نیک تہٕ میٖٹھۍ شٲعر، بیٚیہِ ہر دل عزیٖز۔ تہٕ آز چھِ ییٚمہِ مجلسٕکۍ مہراز، تہٕ آز کَرِ کوآرڈینیشن کمیٹی جموں کشمیر کَرِ وٕنکیٚنَس یِمن دستار بندی۔ بہٕ کرٕ گُزٲرِش یِمن دِنہٕ سرٹِفکیٹ سجاد مقبول صٲبس گۄڈٕنیتھ، ظہور صٲبس کرٕ بہٕ گُزٲرِش، بیٚیہِ مشتاق صٲبس، یِمن دِن سجاد مقبول صٲبس زوردار تالیاں کٔرِو تُہۍ مہربٲنی۔ اکھ تھٲیِو فون تہٕ بہٕ کرٕ گُزٲرِش مشتاق صٲبس، یِم دِن مسکین صٲبس تہِ سرٹِفکیٹ۔ مسکین صٲبس کٔرِو سرٹِفکیٹ حوالہٕ۔ بسم اللہ۔ مسکین صٲبس تہِ زوردار تالیاں۔ تہٕ بیٚیہِ کرٕ بہٕ گُزٲرِش فاروق صٲبس، یِمن کرن یِم دستار بندی۔ بیٛاکھ دستار بندی تہِ مشتاق صٲبس سۭتۍ، سۄ کرن تِم سجاد مقبولس۔ دِ سا اکھ یِمن ہٕنٛدۍ تہٕ اکھ دِ ظہور صٲبس سۭتۍ اکھ۔ دِ ظہور صٲبس سۭتۍ اکھ، یہِ گٔے بیٛاکھ۔ کٔرِو تُہۍ حوالہٕ مسکین صٲبس۔ کیٛازِ ٹایم تہِ گژھِ مۄختصر۔ مۄختصر پٲٹھۍ۔ چھُنہ؟ چوٗنٛکہِ یِم چھِ آسان وۄنۍ کیٛاہ چھُ یہِ مسلہٕ؟ ییٚتہِ چھِ أسۍ وٕنکیٚس جمع گٔمٕتۍ، یہِ آسہِ ہا ییٚمہِ کھۄتہٕ بہلہِ پایہِ اَسہِ کوٚرمُت، کیٛازِ یِمو ووٚن دوٚپُکھ، ہے، ییٚتہِ ہسا یی دُنیا جمع گٔژھِتھ، تہٕ مگر اَسہِ چھُ ییٚمہِ کھۄتہٕ تہِ لحاظ تھاوُن۔ آیندٕ گژھِ اِنشاءاللہ۔ مےٚ چھُ وَتہِ پَکان تہِ لُکھ رَٹان، کیٛاہ حظ نوٚو کیٛاہ پروگرام؟ ہے، نوٚو کیٛاہ حظ؟ تہٕ مگر یہِ تہِ اَسہِ وٕنیُک تام کوٚر، سُہ کوٚر بصدقہِ دِل، نَتہٕ چھِ مےٚ سیاستَس منٛز واریاہ دوس، یِمَن مےٚ 10-20 ؤری گٔے زارٕ پار کران، أسۍ حظ یِمو فلٲنۍ دۄہَس پٮ۪ٹھ سٹیجَس کھسو۔ مےٚ دوٚپمَکھ، بہٕ چھُسو کران ییٚمہِ نیتہٕ یِم۔ یِم چھِ تمام تنظیٖمہٕ، تمام لولہٕ وٲلۍ، تمام عاشق، تمام فرقن ہٕنٛدۍ، یِم چھِ سٲری یِوان سجاد مقبول صٲبَس کران، مشتاق صٲب کران۔ تہٕ یِم چھِ سٲری سٔمِتھ یِوان۔ تہٕ بہٕ چھُس تِمن سیاست دانن ہٮ۪وان معٲفی، کیٛازِ اَمہِ سۭتۍ چھُ مَزٕ راوان۔ تہٕ آیندٕ تہِ روزِ انشاءاللہ الرحمن یَتھ شہرِ خاصَس منٛز اَمہِ چیٖزُک خاص خیال کہِ أسۍ کَرو نہٕ یَتھ مِلاوَٹ، کَرو نہٕ کُنہِ تہِ فونَس پٮ۪ٹھ۔ انشاءاللہ بہٕ تہِ کَرٕ یِہوٚے زِندگی بھر کوٗشِش، بہٕ گوٚژھ نہٕ اَتھ مِلاوَٹُک شِکار گژھُن کینٛہہ۔ تہٕ وٕنیُک تام گٔے نہٕ تِژھ ہنا کینٛہہ۔ اکھ چیٖز، یتھ منٛز گٔے بدنٲمی تہِ، وَلہٕ حظ یِم ٲسۍ مال بناوان۔ بہٕ چھُس یتھ شہرس اَکُے چیٖز ونان، اگر تِم ونن کوتاہ ونن، مجھے اس کا پرابلم نہیں ہے۔ ییٚلہِ انسان کُنہِ چیٖزس منصبس پٮ۪ٹھ کھڑا کران چھُ، پتہٕ چھُ لُکن ہٕنٛز کتھ تہِ آسان۔ مگر البتہ چھُ رسول خدا صلی اللہ علیہ وسلم شریعتس منٛز ونان گواہ۔ اگر شریعت نٮ۪بر نیٖرِتھ کتھ کرو، سُہ چھُ قضا، تٔمِس تمہِ چیٖزُک حساب دیُن۔ کُنہِ تہِ چیٖزس منٛز، کُنہِ تہِ کتھِ ہُنٛد آسہِ کانٛہہ تہِ کانٛہہ کتھ کران، أمِس گژھِ گواہ منٛگُن۔ گٮ۪ونس سۭتۍ سۭتۍ چھُ اَسہِ، یِم چھِ گٮ۪وان، یِمو تہِ کوٚر، یِمو تہِ بوٗز، یِمو تہِ پوٚر، یا یِمو تہِ اَمِچ مشعل پکنٲو، تِمو کوٚر أتھۍ کتھِ پٮ۪ٹھ غور کہِ کانٛہہ تہِ کتھ بوزنہٕ برونٛٹھ کرو أسۍ اَمہِ کتھِ ہُنٛد باضابطہٕ پرخاش، کیٛازِ یَتھ باسیو مےٚ کُنہِ کوٗنہٕ کِنۍ متے یَتھ تِم نِبلِنگ وَنان تَتھ کَرٕنۍ، سۄ کہِ کُترُن، کُترُن یعنی کِتاب۔ یِتھ کٔنۍ نعوذ باللہ من ذالک قرآن مجیدَس تہِ واریاہ کِتاب بَنایہِ، تِتھَے کٔنۍ چھِ کینٛہہ کُنہِ کُنہِ کوٗنَس پٮ۪ٹھ اَتہِ چھُ اَمیُک باس یِوان، تِمَن کَرِ اللہ تعالیٰ پانَے ہدایت۔ تہٕ مگر اَسہِ تہِ پَزِ پنٛنہِ جایہِ ہُشار روزُن۔ تہٕ آز چھِ أسۍ مسکیٖن صٲبَس مُبارک یَتھ دۄہَس پٮ۪ٹھ کَران۔ آز چھِ أسۍ کوآرڈینیشن کمیٹی جموں کشمیر، وٕنکیٚنَس چھِ أسۍ واچ کَران تُہۍ کٲشِر موسیٖقی، یِم ٲسِو تُہۍ لایک، شیئر، فالو کران۔ تہٕ تُہۍ چھِو وٕنکیٚس صوٗفی کلچر سوسایٹی تٔمۍ سُنٛد پیج تہِ واچ کران۔ تہٕ یہِ روٗزِو لایک، شیئر، فالو کران۔ بیٚیہِ چھُ مےٚ ناو اختر حُسینی، فیس بُک پیج چلان، یہِ تہِ کٔرِو لایک، شیئر، فالو۔ روٗزِو شاد، روٗزِو آباد۔ اَکُے غرض، تُہۍ گٔژھِو آتھوار یا جمعہ، أسۍ کرو یَتھ رنٛگ انشاءاللہ۔ أسۍ کرو کوٗشِش راتَس تہِ کرو أسۍ فنکشن۔ تہٕ أسۍ آسو یِوان تَتہِ، ییٚتہِ گرم آسہِ، ییٚتہِ نہٕ تکلیٖف واتہِ۔ یا رٮ۪تہٕ کالہِ تہِ اگر کرو، تَتھ جایہِ کانٛہہ تیُتھ نفرا یُس نہٕ دۄہَس ایویلیبلٕے آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ تہِ کرو أسۍ انشاءاللہ آرگنایز فنکشن ڈِفرنٹ طریٖقَس پٮ۪ٹھ۔ یہِ چھُ عثمان صٲب تہِ ییٚتنَس، یہِ عثمان صٲب تھٲیِو تُہۍ وَنہِ۔ یہِ چھِ ینگ گلوکار، یِم چھِ تِم بٲے، یہِ چھُ سُہ ٹیٖم وٕنکیٚس، سجاد مقبول، مُصعب، عثمان، یِم چھِ واریاہ ینگ پلیئر تہٕ یِم پکناوان یہِ بازر تہٕ یہِ کاروان تہٕ یِم تہِ گِنٛدان۔ بہٕ کرٕ شُکریہ ادا یِمن بُزرگن۔ وآخر دعوانا الحمد للہ رب العالمین۔ آمین۔ بیٚیہِ کرو أسۍ اکھ چیٖز گُزٲرِش، ییٚتہِ کرو، گژھو دستہِ دُعا۔ یہِ کرِ مسکیٖن صٲب دُعا، فاروق پنجابی صٲب یُس چیئرمین نیامہٕ صٲب کمیٹی چھُ، أسۍ ٲسۍ اصلی گوٚو أسۍ ژیر، أسۍ ٲسۍ تٔمِس خبرِ گٔمٕتۍ، سُہ چھُ بٮ۪مار تہٕ مسکیٖن صٲب کرن دُعا، فاروق پنجابی صٲب۔ السلام علیکم۔ وعلیکم السلام۔ السلام علیکم اہلِ جماعت۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اَسہِ گٔژھِنۍ غم تہٕ دٲد سارنٕے۔ آمین یا اللہ۔ سٲنۍ قسمت، سانہِ بدن تھٲیِن وارٕ وَتہِ۔ آمین یا اللہ۔ سانٮ۪ن عیالن تھٲیِن وارٕ وَتہِ۔ آمین یا اللہ۔ ییٚمِس تہِ یُس غم چھُ، سُہ تٔمِس کٔرِو۔ آمین میانہِ خدایا۔ آز بَنہِ شٲدۍ۔ آمین یا آز بَنہِ شٲدۍ۔ آمین یا اللہ۔ آز باسہِ رسول اللہ صلی اللہ علیہ وسلم۔ آمین یا اللہ پروردگار۔ باقٕے بہٕ چھُس فاروق صٲب پنجابی سُنٛد ناو۔ بہٕ چھُس یاد پنجابی صٲب، سُہ چھُ صحت ناصف۔ أسۍ ہا تٔمۍ سۭتۍ کم پہن پہچان، اِنشاءاللہ گژھو بہٕ خانقاہ، مگر تُہۍ چھِو پَیی کینٛہہ۔ یہِ چھُ نیامہٕ صٲب کمیٹی ہُنٛد چیئرمین، اللہ پاک کٔرِنۍ شفا عطا۔ آمین یا اللہ۔ شفا کٔرِنۍ عطا۔ آمین یا اللہ۔ شفا کٔرِنۍ عطا۔ آمین یا اللہ۔ اَسہِ کٔرِنۍ دادٮ۪ن دوا۔ آمین یا اللہ۔ حل مُشکِل۔ آمین یا اللہ۔ ہر کُنہِ کامہِ کٔرِنۍ حل مُشکِل۔ آمین۔ بچن کامیٲبی۔ آمین یا اللہ۔ بچن کامیٲبی۔ آمین۔ اَسہِ کامیٲبی۔ آمین۔ سانٮ۪ن اولادن کامیٲبی۔ آمین۔ سٲنِس عیالس کامیٲبی۔ آمین۔ یہِ حیات نبی صلی اللہ علیہ وسلم۔ آمین۔ شمس فقیرو، کینٛہہ نہٕ ژٕے، کینٛہہ نَے لَوَکھ کھنٛڈ ہار ژٕے، کینٛہہ نَے لَوَکھ تہِ چھا کَمٕے، ییٚتہِ سُے چھُمَے، تَتہِ سُے چھُمَے۔ پیٖرَن مےٚ سیٖرِ حق بولنَمَے، ییٚتہِ سُے چھُمَے، تَتہِ سُے چھُمَے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فاروق احمد پنجابی صٲب، یُس فقیٖر نیامہٕ صٲب کمیٹی ہُنٛد صدر چھُ، ناٹھیٖک چھُ ہسپتال منٛز۔ سٲری کٔرۍزیو دُعا تٔمِس یَتھ مجلِس منٛز، ییٚمہِ مجلِس پَتہٕ تہِ اللہ تعالیٰ گژھِ تٔمِس صحت یاب کَرُن۔ کیٛازِ پٔتمیو 30-35 ؤریو پٮ۪ٹھ چھُ سُہ یہِ مِشن چلاوان۔ اللہ تعالیٰ دِیِن توفیٖق اَسہِ تہِ یِمن نقشہِ قدمن پٮ۪ٹھ پَکنُک، یِم سٲنۍ اسلاف ٲسۍ، یِمو یہِ مِشن وُنیُک تام پَکنوو۔ تصوف، روحانیت، اعتقاد، اَمِچ بجاوری۔ اللهم صل على سيدنا محمد صاحب التاج والمعراج والفلاح والعلم، دافع البلاء والوباء والقحط والمرض والألم. اسمه مكتوب مرفوع مشهور منقوش في اللوح والقلم، سيد العرب والعجم. جسمه مقدس معطر مطهر منور في البر والكرم. شمس الضحى بدر الدجى صدر العلا نور الهدى كاشف الغمام فوق الظلم. جميل الشيم شفيع الأمم صاحب الجود والكرم. والله واسمه وجبريل خادمه والبراق مركبه والمعراج سفره وسر مقامه. مقام قوسين مطلوب والمطلوب مقصود والمقصود موجوده. سيد المرسلين خاتم النبيين شفيع المذنبين أنيس الغريبين رحمة للعالمين راحة العاشقين مراج المساكين شمس العارفين سراج السالكين مصباح المقربين معين الفقراء والغرباء والمساكين. سيد الثقلين نبي الحرمين إمام القبلتين وسيلة في الدارين صاحب قاب قوسين معبود رب المشرقين ورب المغربين زوج الحسن والحسين مولانا ومولى الثقلين أبي القاسم محمد بن عبد الله نور من نور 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 الله. يا أيها المشتاقون بنور جماله صلوا عليه وآله وصحبه وسلم تسليما. شكريہ۔